یپر چھُ قۄران وَنان دَپان یہِ ہسا یُس زَن یہِ آدم چھُ یہِ ہسا بَنوو مےٚ پَنٕنہِ صوٗرتَس پٮ۪ٹھ بیٚیہِ ہسا لٔگۍ مےٚ أمِس زَتھ بَناونَس أمِس آدمَس ہسا لٔگۍ مےٚ یِم زَتھ بَناونَس یُس زَن یہِ آدم بَنوو یہِ ہسا بَنوو مےٚ پَنٕنہِ شَکلہِ منٛز تہٕ یہِ شَکٕل کیاہ چھُ کِتھ پٲٹھۍ بَنووُن تہٕ یِم زَتھٕ کیاہ چھِ وٕچھ حظ اِنَل اِنسانَس یہِ روٗح وَنَس یہِ روٗح وَنَس بہٕ چھُس خۄدا صٲبُن راز خۄدا صٲب چھُ میون راز یہِ چھِ رازدٲری پَکان یِمَن دۄن پانہٕ ؤنۍ یہِ چھِ یِہے رازدٲری سِرچی رازدٲری چھِ یہِ چھُ سِرٕ سانٕے پَکان سورُے بَنووُن یہِ آدَم بَنووُن پَنٕنِس صوٗرتَس پٮ۪ٹھ پَنٕنیو اَتھو سۭتۍ پَنٕنیو اَتھو سۭتۍ یِم اَتھٕ چھِ کیاہ کَرو بیان یِتھ کٔنۍ چھِ یہِ نہ سا کٔرٕن زِ بایت یہِ ہسا کٔرٕو تۄہہِ خۄدا صٲبَس سۭتۍ سورُے واقعہَس منٛز وَنان یہِ بایت ہسا کٔرٕو خۄدا صٲب کیاہ کَرٕ ژٕ بیان خۄدا صٲبٕنۍ اَتھ ما رَمٲے تۄہہِ رَمٲے تو وَلاکِن اللہ رَما یِم نہ سا لٲیِو نہٕ تۄہہِ کینٛہہ یِم تھوڑا بہت یہِ آسہِ نہ پَتہ مطلب یِم زاتھٕ کیاہ چھِ یِم زاتھٕ چھِنہ یِمے اَتھٕ آگہٕ سٕنٛدی اَتھٕ چھِ یِمو سۭتی بَنان چھُ جمٲلی روٗپ کیاہ چھُ تہٕ أمۍ سُنٛد یہِ جلال روٗپ کیاہ چھُ جلال روٗپ چھُنہٕ ہاوٲنی یہِ چھُ جمالٕے یوت ہاوان جمالَس منٛزٕے جلال تہِ ہاوان چھُ ہاوان یہِ چھُ ہاوان زیادٕ جمالٕے جلالَس کُس دَرِ جلالَس چھُنہٕ دَرَن وول کٕہٕنۍ جمالٕے یوت ہاوان یہِ چھُ بَڑٕ میچھر کَلامَس منٛز آسان یِہِنٛدِس سٮ۪ٹھاہ میچھر چھُ آسان یِہِنٛدٮ۪ن کَلامَن منٛز یُس نہٕ بیانٕے کَرو میچھر کیٛاہ اَتھ کَلامَس بٲرۍ لَگہٕ ہا سَتناوَس ساد لوٚگمُت گُلالَن یہِ چھُ شیخ صٲبَن ووٚنمُت نظر کٔرنا مےٚ لالَن یہِ چھُ میچھرٕے تیُتھُے یُس میچھ یہِ چھِ اَٹریکشَن اَتھ اَتھ میچھرَس چھِ اَٹریکشَن یِتھ پٲٹھۍ چھِ یِتھ پٲٹھۍ میگنِٹ چھِ اَتھ کٔشِش کَران اَٹریکشَن گوٚو یِم تہِ چھِ زٕ چیٖز اَکھ گوٚو میگنِٹ بیٛاکھ گوٚو یہِ شیشتُر پیٖس یِم تہِ چھِ یِم زٕ رَلان چھِ یِتھَے پٲٹھۍ چھِ یِم زَتھٕے یِم زٕ آسان طٲلِب تہٕ مطلوٗب حظ رَلان پانہٕ ؤنۍ تہِ چھِ گژھان صوٗرت بَنان یہِ چھِ بَناوان پَتہٕ تہٕ یہِ صوٗرت کیٛاہ چھَس آسان یِم چھا أمۍ سُنٛد یہِ حسیٖن پَہلو آسان أمۍ سُنٛد کِنہٕ بیٚیہِ کینٛہہ ییٚمہِ سۭتۍ أمِس یِم ووٚن مےٚ ہسا بَنوو یہِ پَنٕنِس صوٗرتَس منٛز یہِ چھُنہ فطر اللہ فطرن ناس یہِ چھُ اللہ تعالیٰ ہن فِطرتٕے بَنٲومٕژ یہِ اِنسان بَنووُن خۄداے سٕنٛز خۄدایَن پَنٕنِس فِطرَس منٛز فِطرتسٕے پٮ۪ٹھ یہِ چھُ پَکان یِتھٕے کٔنۍ